علیکُم جِناب، یِم حظ گٔے دِلاوَر صٲب، یِم سانہِ ایریا ہٕکۍ بٔڑۍ بار اَکھ مطلب مشہوٗر فروٗٹ گرٛوَر، تہٕ بیٚیہِ یِم چھِ مطلب اَکھ یِمَن چھِ واریاہ مہارت یَتھ باغبٲنی منٛز. یِم ہاوَن اَسہِ آز أسۍ پٮ۪ٹھ أکِس باغَس منٛز کَران ہینٛڈ پالنیشَن. دِلاوَر صٲب ؤنِو حظ. اَسلامُ علیکُم. وعلیکُم السلام. یۄس چھِ مےٚ حظ وٕچھ گۄڈنٮ۪تھٕے وَنہٕ بہٕ یہِ کَتھ اِبتِدٲیِس منٛز وَنہٕ بہٕ گۄڈٕ یہِ کَتھ حظ مےٚ وٕچھ حظ راتھ پٮ۪ٹھ گٔے مےٚ زٕ ترٛےٚ دۄہ وٕچھان حظ مہرٲجی والان حظ مہرٲجی ٹرٛیکٹَرَن منٛز والان بایکَن پٮ۪ٹھ والان لنٛج. آ لنٛج حظ بَناوان أسۍ ہینٛڈ پالِشِنٛگ کَرٕنۍ. یہِ حظ چھِ مےٚ نِش اَکھ پوش اَکھ حظ جِناب، یہِ چھِ گرٛیٖن ایپلُک حظ. ٹھیٖک. یہِ چھِ گرٛیٖن ایپلُک پوش اَکھ. اَتھ چھِ سَہل تہٕ آسان طٔریٖقہٕ. یہِ چھِ گرٛیٖن ایپُل حظ میٛٲنِس اَتھَس منٛز حظ. ییٚتہِ چھِ کَرٕنۍ کٲم حظ، یِم ژور پوش چھِ گۄڈٕ تھارٕنۍ. یُتھُے یِم پوش ژور ہٲرۍ نہٕ حظ اَسہِ ییٚتہِ کیٛاہ حظ روٗد یَتھ، ییٚتہِ روٗد اَکھ یہِ پوڈَر اَکھ چھُ روزان حظ. یہِ چھِنہٕ حظ یہِ اَتھَس لاران، وٕچھ حظ یہِ چھِ پوڈَر اَکھ بَنان حظ. وٕچھ حظ یہِ چھِ برابر لاران حظ اَتھَس پوڈَر اَکھ جِناب. آ ییٚمِچ کَرٕنۍ چھِ کٲم، یہِ چھِ ڈِلشَس حظ. اہن حظ. کیٛاہ چھِ یہِ چھِ ڈِلشَس خٲطرٕ. اچھا. یہِ چھِ ڈِلشَس خٲطرٕ حظ. یہِ چھِ کَرٕنۍ کَم سے کَم وُہَن پوشَن سۭتۍ چھِ کَرُن یہِ اَکھ ٹَچ حظ. وُہَن پوشَن سۭتۍ کَم سے کَم گژھِ یہِ گژھُن وُہَن پوشَن سۭتۍ ٹَچ. پَتہٕ چھِ تَمہِ پَتہٕ دیُن دٲرِتھ یہِ. اچھا. دٲرِتھ. سُہ نہٕ حظ دٲرِتھ یہِ، پَتہٕ چھُ تُلُن بیٛاکھ پوش اَکھ. یہِ چھِ کَرُن بیٚیہِ وُہَن سۭتۍ حظ. جِناب أکِس پوشَس چھِ وُہ وُہ کَرٕنۍ یِم ٹَچ. ٹھیٖک. کیٛاہ چھِ حظ وُہ. آ یہِ چھِ گرٛیٖن ایپلُک حظ. یہِ چھِ واریاہ فٲیدٕ منٛد. مےٚ وٕچھ حظ مہرٲجی کَران یِم نہ سُہ چھُنہٕ کٕہٕنۍ فٲیدٕ. لنٛجہِ تھاوان کُلٮ۪ن، لنٛجہِ تھاوان کُلٮ۪ن پٮ۪ٹھ. مےٚ وٕچھ لِفافَن منٛز أڑۍ بَران، أڑۍ وٕچھِم بٲتلَن منٛز بَران، پَتہٕ کھَسان کُلٮ۪ن پٮ۪ٹھ بَس کَران گَنٛڈ تِم بِچارٕ ہُہ پھُلٕے ژھٕنان یِم ہٲرِتھ. ژٕ وَن حظ مےٚ اَکھ کَتھ، اَکھ مطلب اَکھ لیبَر آسہِ دۄہَس، سُہ کۭتیٛاہ کَرِ دۄہَس کَم سے کَم یِم پوش پالِنیٹ یِتھ پٲٹھۍ؟ تقریٖباً کَرِ سُہ 2000 پٮ۪ٹھ 3000 تام. اگر پَتہٕ تَمہِ منٛز 5% گژھن کامیاب، گٔے 1500 پوش گژھن پالِنیٹ، تِم گٔے 2.5 پیٹہِ گٔے نہٕ حظ؟ گژھِو تُہۍ 2.5 پیٹہِ حظ. گوٚو مٔزوٗر گژھِ اَسہِ پَگاہ درٛوگ. نہ مٔزوٗر گژھِ نہٕ درٛوگ پَگاہ، کَم سے کَم کَرِ سُہ 2000-3000 تام کَرِ سُہ کَم سے کَم. تۄہہِ چھُو تۄہہِ چھُو زِندگی منٛز زانٛہہ اَمہِ برونٛہہ کوٚرمُت؟ اَمہِ برونٛہہ تہِ حظ کوٚر لگ بگ 2 ؤری حظ گٔے مےٚ آزماوان. اچھا. 2 ؤری گٔے مےٚ آزماوان. اَمہِ موٗجوٗب چھُس بہٕ وَنان کہِ گرٛیٖن ایپلٕے کٔرِو. اچھا. گرٛیٖن ایپلٕے کٔرِو اَتھ پوشَس سۭتۍ، ڈِلشَس پوشَس سۭتۍ ٹَچ. یِتھ کٔنۍ مےٚ تۄہہِ اِبتِدٲیی منٛز ہوو کہِ یَتھ چھِ پوش یِم ژور یِم چھِ ہارٕنۍ، پَتہٕ چھِ روزان یَتھ یہِ یِہوے چھُ کَرُن. اچھا. پَتہٕ رِزَلٹ کیُتھ روزان اَمیُک؟ واریاہ بہتر روزان، واریاہ بہتر رِزَلٹ روزِ مےٚ. اَہن حظ. آ تۄہہِ چھُو کُنہِ پٮ۪ٹھ تہِ کوٚرمُت؟ اِنشاء اللہ اَسہِ کوٚر دۄن ترٛٮ۪ن جایَن. مےٚ کَریو حظ آزمٲیشہِ خٲطرٕ کَریو مےٚ حظ. بہٕ چھُس وَنان باغن منٛز کٔرِو، اگر یہِ کُلۍ 10 چھِ یِم چھِ تَیار گٔمٕتۍ، یِمَن کٔرِو عرض، گولڈَن اَرٕ کٔرِو. آ یِمے اَرٕ کٔرِو. بیٚیہِ کٔرِو یِم حظ یہِ گرٛین ایپٕل چھِ، یِمے اَرٕ کٔرِو تُہۍ. تُہۍ وٕچھِو فٲیدٕ کوتاہ لَبہِ. کیٛازِ مےٚ وٕچھ پَرُس اوس پرٛیکٹِکٔلی وٕچھ مےٚ أکِس جایہِ حظ، تٔمۍ اوس کوٚرمُت أکِس گرٛین ایپٕل، پَتہٕ وٕچھ مےٚ تِمَن کُلۍ زٕ ژور أنٛدۍ أنۍ، تِمَن اوس برابر حظ مال دَریمُت. گرٛیٖن ایپٕل چھُ یہِ، اگر نہٕ تۄہہِ یہِ اَرٕ تہِ آسیو موقعس کِہیٖنۍ، یہِ مےٚ یِتھ کٔنۍ تۄہہِ ہوو ییٚمہِ پوش وٲلۍ، یِہوٚے کٔرِو یِمَن سۭتۍ کَم سے کَم اَکھ پوش کٔرِو وُہَن سۭتۍ ٹَچ. چلو شُکریہ دِلاوَر صٲب، تُہُنٛد شُکریہ ٹایم دِنہٕ باپتھ. شُکریہ.